أزکِس پروگرامس منٛز چھِو تُہۍ خوش آمدید۔ میٲنِس خانٛدرس ڈیوس تہٕ مےٚ گٔے لگ بگ 45 ؤری خانٛدرس۔ تہٕ بہٕ چھَس یہِ قبوٗل کرنہٕ خٲطرٕ تیار زِ یہِ رِشتہٕ روٗد نہٕ پرٛٮ۪تھ ساتہٕ آسان۔ اَسہِ ہیوٚچھ خانٛدر کِس یَتھ سفرس منٛز سٮ۪ٹھاہ کینٛہہ۔ تُہنٛدِس خانٛدرس ٲسۍتن کینٛہہ تہِ وقت گوٚمُت۔ یوٚدوَے أسۍ خانٛدرُک رِشتہٕ مضبوٗط تسلی بخش بناوُن آسہِ، اَوٕ کِنۍ کرو آز جِنجر تہٕ بہٕ کینٛژن تِمن سوالن ہُنٛد جواب پیش۔ تہٕ گۄڈٕ گژھو ڈیو تہٕ بہٕ کینٛژن ذٲتی تجرُبن کُن آز تۄہہِ سۭتۍ اَتھ مُتعلق أسۍ ونان چھِ یژھان۔ ییٚلہِ بہٕ پننِس خانٛدرس مُتعلق سونٛچان چھُس تہٕ وُچھان چھُس، کتٮ۪تھ چھِ شروٗعات سپدمٕژ تہٕ آزٕ کوٚت ووتُس، یوٚدوَے اَسہِ مُشکِل حالاتن منٛز ترٛوومُت آسہِ ہا، کتٮ۪تھ چھِ شروٗعات سپدمٕژ تہٕ آزٕ کوٚت ووتُس بہٕ؟ تیٚلہِ آسہٕ ہا بہٕ خۄدایس کُن پھیرنہٕ بجایہِ دوٗر گوٚمُت۔ یِم لوٗکھ سانہِ منسٹری سۭتۍ مُتٲثِر سپدان چھِ، یِمو پننہِ زندگی منٛز بدلاو اوٚنمُت چھُ، یوٚدوَے أسۍ دۄشوَے تَتھ منصوٗبَس سۭتۍ آسو نہٕ، نہ، تَتھ سۭتۍ روٗدۍمٕتۍ، یُس منصوٗبہٕ خۄدایَن سانہِ خٲطرٕ بنوومُت۔ ییٚلہِ بہٕ ڈیوس میٖجِس، مےٚ ٲسۍ تَمہِ ساتہٕ منفی خیالات۔ بہٕ ٲسٕس پوٗرٕ پٲٹھۍ بیکار سپٕزمٕژ تہٕ کُنہِ تہِ طریٖقہٕ ٲسٕس بہٕ زُونٕچ کوٗشِش کران۔ تہٕ خۄداے تھٲوِ ڈیوس صحیح سلامت۔ سُہ اوس اکھ زبردست ہمت وول مسیحی۔ سُہ اوس پوٗرٕ زندگی منٛز مسیحی۔ تٔمۍ ٲس دُعا کٔرمٕژ زِ تس گوٚژھ صحیح خاندارِنۍ میلٕنۍ تہٕ تِژھ یَس مدتٕچ ضروٗرت آسہِ۔ یوٚدوَے جویسہِ کُن نظر ترٛاوہو تہٕ ذہنی طور اوس نہٕ باسان کہِ سۄ چھِ غمگیٖن، بلکہِ ٲس ٹھیٖک ٹھاک باسان، مگر أنٛدری أنٛدری اوس تس مسلو تہٕ تکلیٖفو اول کوٚرمُت زِ سۄ ٲس نہٕ کٲنٛسہِ تہِ برٛونٛٹھ کنہِ ہٮ۪کان پننہِ تکلیٖفُک اظہار کٔرِتھ۔ تس ٲس یہِ قوت، اگر سۄ کٲنٛسہِ وَنہِ، تہٕ تیٚلہِ ما کرن تس زیادٕ پریشان۔ تٔمِس اوس امہِ چیٖزُک سٮ۪ٹھاہ خوف۔ تَمہِ ساتہٕ ٲسۍ ڈیوس تہٕ مےٚ شاید 7 ؤری خانٛدرس گٔمٕتۍ۔ ییٚلہِ بہٕ اَکہِ المارِ منٛز کیٛاہ تام ٲسٕس کڑان تہٕ بہٕ ٲسٕس ڈیوس تَمہِ ساتہٕ کیٛاہ تام وَنان۔ مگر تٔمۍ ووٚن تَمہِ ساتہٕ أکِس پُرسکوٗن تہٕ مستحکم آوازِ منٛز، "ژےٚ أنۍتھَس بہٕ تِژھِس حالاتس منٛز، ییٚتٮ۪تھ نہٕ بہٕ ژٕ برداشت ہٮ۪کہٕ کٔرِتھ، تہٕ اگر یِتھ پٲٹھۍ چلان روٗد، تہٕ مےٚ چھُنہٕ تیٚلہِ پتہ زِ بہٕ کیٛاہ کرٕ۔" بہٕ ہٮ۪کہٕ نہٕ پننہِ رِشتہٕ کِس شروٗعاتس مُتعلق یہِ کتھ ؤنِتھ، تہٕ یوٚدوَے مےٚ اگر یہِ کوٚرمُت آسہِ ہا، تیٚلہِ آسہِ ہا رِشتس منٛز کر تام خرٲبی آمٕژ۔ أسۍ چھِ تِژھِ حالتہِ منٛز واتان، ییٚتٮ۪ن نہٕ یہِ کِہیٖنۍ تہِ کٲم چھِ کران۔ شاید دی خۄداے تۄہہِ حوصلہٕ تس شخصس سۭتۍ مخالفت کرنہٕ خٲطرٕ صحیح وقتس پٮ۪ٹھ۔ تہِ وٕچھِ امِچ رہنمٲیی یُس ذاتِ پاک چھُ کران، یہِ مےٚ تمہِ ساتہٕ جویسس سۭتۍ کوٚر۔ تٔمۍ تھوٚو جویس ہِلٲیِتھ تہٕ تٔمِس آو ہٮ۪س۔ تٔمۍ ووٚن، "ہے، مےٚ چھا کینٛہہ کرُن؟" مےٚ اوس اکھ چُناو کرُن، کیازکہِ اوٚتام ٲسٕس بہٕ پرٛٮ۪تھ کتھِ خٲطرٕ ڈیوس راہ کران۔ مگر مےٚ کوٚر محسوٗس سۄ سنجیدگی، یۄس تسٕنٛزِ آوازِ منٛز ٲس۔ تہٕ مےٚ کوٚر فٲصلہٕ زِ مےٚ چھُ بدلُن۔ مےٚ کٔر سۭتی خۄدایَس تہِ التجا زِ مےٚ منٛز أنِن سُہ بدلاو، کیازکہِ سٮ۪ٹھاہ لوٗکھ چھِ خانٛدرَس منٛز کُنہِ قٕسمٕچ مُژُکری پٲدٕ سپدن کِنۍ رِشتہٕ ژَٹنٕچ فٲصلہٕ کران، کیازکہِ تِم چھِ یژھان۔ اَمہِ پتہٕ اَکہِ وٕہٕرۍ پتہٕ آیہِ سُہ دُبارٕ مےٚ نِش تہٕ پرٛژھُن، "وۄنۍ کیٛاہ چھُکھ ژٕ مےٚ مُتعلق محسوٗس کران؟" مےٚ وُچھ تس کُن تہٕ ووٚنمَس، "بہتر۔" جویس، ژےٚ چھیا معلوٗم، ژٕ ٲسٕکھ سٲنِس خانٛدرٕ کِس شروٗعاتس منٛز سٮ۪ٹھاہ جوشس منٛز۔ واریاہ لٹہِ ترٛٲوٕتھ ژےٚ 3 ہفتن مےٚ سۭتۍ کتھ کرٕنۍ۔ اکھ کتھ نہٕ 3 ہفتن۔ بہٕ ٲسٕس نہٕ سٮ۪ٹھاہ کالس خۄش، ییٚلہِ زن میون خانٛدار پرٛٮ۪تھ دۄہ خۄش اوس روزان۔ میون مطلب چھُ، سُہ شخص اوس نہٕ مےٚ دۄکھس منٛز سۭتۍ۔ تسُنٛد ونُن اوس، "بہٕ چھُس خۄش روزن وول شخص، ژےٚ چھُے خۄش کری تہِ کر، ژےٚ یہِ خۄش کری تہِ کر۔ بہٕ روزے نہٕ ژےٚ سۭتۍ ہمیشہٕ، ژےٚ یہِ خۄش کری کر۔" کینٛژھا خیال پتہٕ ہوو مےٚ خۄدایَن زِ ژٕ تُل پننہِ زندگی ہُنٛد لطف۔ ژٕ ہٮ۪کہٕ ہن نہٕ سۄ خۄش تھٲیِتھ۔ ژٕ ورتاو تس سۭتۍ لول، تہٕ اگر نہٕ سۄ لول تسلیٖم کرِ، تیٚلہِ چھے تس سٕنٛز مرضی۔ تہِ پٔزۍ پٲٹھۍ، خۄدایَن ہیٚچھنوونس زِ بہٕ یِمن حالتن منٛز کِتھ کٔنۍ گژھِ پننہِ زندگی ہُنٛد لطف تُلُن۔ ڈٔٹِتھ روزُن تہٕ پنُن لطف تُلُن، چاہے حالات کینٛہہ تہِ ٲسۍتن، مگر اکھ کتھ ٲس، ییٚمہِ کِنۍ مےٚ زندگی منٛز کامیٲبی ٲس میٖجمٕژ، یہِ مےٚ خۄش اوس کران، بہٕ ٲسٕس تہِ کران ہمیشہٕ۔ پرٛٮ۪تھ خانٛدرس منٛز چھُ کینٛہہ نوزُک موڑ یِوان، ییٚلہِ لُکھ خانٛدرُک مزٕ خراب چھِ کران، یا چھِ خانٛدارنہِ نِش دوٗر گژھان، نتہٕ چھِ خانٛدارِنۍ خانٛدارس نِش دوٗر گژھان۔ اسہِ سارنٕے منٛز چھِ کینٛہہ طاقت تہٕ کینٛہہ کمزوری۔ بایبل چھِ ہیٚچھناوان، یہِ خانٛدار تہٕ خانٛدارِنۍ چھِ اکھ جسم بنان، تہٕ مےٚ چھُ یقیٖن زِ تِم چھِ یُتھ اکھ جسم بنان۔ اَسے وٕچھتو، جویسہِ ہُنٛد طاقت چھِ میٛانٮ۪ن کمزوٗرین ہٹاوان، تہٕ میون طاقت چھِ تس سٕنٛزن کمزوٗرین دوٗر ہٹاوان۔ یہِ قبوٗل کرُن چھُ میانہِ دٔسۍ تِتھ کٔنۍ زِ تس چھُنہٕ امہِ خٲطرٕ بیٚیہِ کینٛہہ ونُن۔ ییٚلہِ تُہۍ یِتھ کٔنۍ کانٛہہ تسلیٖم چھِوٕ کران، یِتھ کٔنۍ سُہ چھُ، تس آزٲدی دِوان کھٮ۪نٕچ۔ تۄہہِ چھا معلوٗم زِ ییٚلہِ اَسہِ خانٛدر کوٚر، أسۍ ٲسۍ دۄشوے نوجوان۔ یِمن نہٕ یہِ پتہ چھی زِ خۄداے کیٛاہ چھُ سانہِ زندگی منٛز کرن وول۔ تہٕ یِہے چھِ خۄداے سٕنٛدِس لفظس منٛز گوٲہی تمہِ تبدیٖلی ہٕنٛز، یۄس خۄداے سٕنٛدِ لفظہٕ دٔسۍ کٲنٛسہِ تہِ انسان سٕنٛزِ زندگی منٛز ہیٚکہِ سپدِتھ۔ تہٕ خۄداے سٕنٛدِ لفظہٕ دٔسۍ ہٮ۪کو تَتھ سۭتۍ روٗزِتھ۔ یِہے چھِ پٔزۍ پٲٹھۍ خۄداے سٕنٛز پٔز گوٲہی سارنٕے لُکن ہٕنٛزِ زندگی منٛز۔ جنجر ڈیون تہٕ مےٚ چھُ سٮ۪ٹھاہ کینٛہہ پننہِ زندگی منٛز برداشت کوٚرمُت، اما پوٚز یِتھ پٲٹھۍ ڈیون ووٚننو، تہٕ مےٚ تہِ چھِ ییٚمہِ کتھِ ہٕنٛز خوشی زِ أسۍ ہٲر نہٕ ہٮ۪مت۔ بہٕ چھَس یہِ سونٛچان زِ ناظریٖنن منٛز کۭتیاہ آسن وٕنکیٚس رِشتن ژٹنہٕ خٲطرٕ تیار۔ بہٕ چھَس پٔزۍ پٲٹھۍ تۄہہِ یہِ پرٛژھُن یژھان، یوٚدوَے یِژھ کتھ چھِ، تہٕ تیٚلہِ گٔژھِو تُہۍ خۄدایَس نِش۔ تُہۍ ٲسِو شاید برونٛہہ تہِ گٲمٕتۍ، مگر أزچہِ لٹہِ کٔرِو یہِ کتھ یقیناً سرٕ زِ خۄداے چھا ونان تۄہہِ رِشتہٕ ختم کرنہٕ باپتھ، تہٕ یہِ تہِ چھَنہٕ تِژھ کٲم یۄس تُہۍ فوراً آرام پرٛاونہٕ خٲطرٕ کٔرِو۔ یوٚدوَے ڈیو مےٚ برونٛہہ کنہِ ہٮ۪مت ہارِ، تہٕ مےٚ چھُنہٕ پتہ زِ بہٕ کتہِ آسہٕ آز، تہٕ مےٚ چھُنہٕ یقیٖن یِوان زِ بہٕ کیٛاہ آسہٕ ییٚتٮ۪تھ کران۔ پٔزۍ پٲٹھۍ، بہٕ چھَس تٔمۍ سٕنٛز احسان مند۔ او، یہِ چھُ پٔزۍ پٲٹھۍ خۄش کران بوزُن، خاص کر تۄہہِ دۄشوٕنی ہُنٛد نظریہِ، کیٛازِکہِ پرٛٮ۪تھ کتھِ چھِ زٕ رۄخ آسان۔ پٔزۍ پٲٹھۍ، یہِ چھُ بِلکُل پَزر۔ تہٕ یہِ بوزُن زِ خۄداے کِتھ پٲٹھۍ چھُ تُہنٛزِ زندگی منٛز کٲم کران، تہٕ سُہ کِتھ پٲٹھۍ چھُ ڈیو سٕنٛزِ زندگی منٛز کٲم کران۔ تہٕ یہِ چھُنہٕ وقت زِ ڈیو سُدھارِ تۄہہِ تہٕ تُہۍ سُدھٲرِو سُہ دُعا کٔرۍ کٔرۍ، بلکہِ تۄہہِ تہِ کرُن یہِ خۄداے چھُ پرٛٮ۪تھ أکِس کرنہٕ خٲطرٕ ونان۔ سُہ چھُ اَمیُک بوٚڑ حصہٕ۔ اَسہِ نِش چھِ واریاہن لُکن ہٕنٛدۍ خانٛدرَس سۭتۍ تعلق تھاون وٲلۍ سوال۔ بہٕ چھَس زانان زِ تۄہہِ چھُو گاٹٕلۍ، تۄہہِ ہیٚکِو سٮ۪ٹھاہن لُکن مدد کٔرِتھ۔ مےٚ چھَنہٕ پانَس یہِ پرٛژھنٕچ ضروٗرت۔ بہٕ ہیٚکہٕ تۄہہِ پننہِ خانٛدرٕ کٮ۪ن 50 ؤرین ہٕنٛدِس رِشتَس مُتعلق سوال پرٛژھِتھ، مگر بہٕ پرٛژھٕ تِمن سوال یِم اَسہِ نِش وٲتمٕتۍ چھِ۔ یہِ چھِ رِچمونڈ، ورجینیا پٮ۪ٹھ لیکھان، میٲنِس خانٛدرَس منٛز چھِ سٮ۪ٹھاہ دوٗرٮ۪ر آمٕتۍ جذبٲتی طور۔ از کل ووٚن مےٚ پننِس خانٛدارَس سٮ۪ٹھاہ کینٛہہ، یِمو بحثو کِنۍ چھَس بہٕ ییٚتہِ سٮ۪ٹھاہ شرمندٕ۔ مےٚ ووٚن نہٕ پننِس خانٛدارَس سٮ۪ٹھاہ کینٛہہ، یِمو بحثو کِنۍ تہٕ پتہٕ مایوسی سپدن کِنۍ۔ سانہِ کتھِ باتھِ منٛز کینٛہہ تِژھ کتھٕ یِم سۭتۍ دِل تنگ چھُ گژھان۔ بہٕ کِتھ پٲٹھۍ ہٮ۪کہٕ ژھۄپہٕ کٔرِتھ بِہِتھ، ییٚلہِ زن بہٕ واریاہن ؤرین ناقٲبِل سمجھنہٕ آمٕژ چھَس؟ ییٚلہِ تہِ أسۍ کٲنٛسہِ سۭتۍ محبت کران چھِ، اَسہِ چھُ غمگیٖن گژھنُک خطرٕ روزان۔ مےٚ چھُ یاد، ییٚلہِ ڈیوَس پٮ۪ٹھ یقیٖن کرنہٕ خٲطرٕ خۄداے مےٚ حوصلہٕ اوس دِوان، تہٕ بہٕ ٲسٕس خۄدایَس وَنان، "تُہۍ کِتھ پٲٹھۍ چھِو مےٚ وَنان کٲنٛسہِ مردَس پٮ۪ٹھ بھروسہٕ کرنہٕ خٲطرٕ، ییٚلہِ بہٕ واریاہو مردو پریشان چھَس کٔرمٕژ؟ بہٕ چھَس نہٕ ژےٚ وَنُن یژھان تِمَن پٮ۪ٹھ بھروسہٕ کرنہٕ خٲطرٕ، بلکہِ بہٕ چھُسے ژےٚ وَنان مےٚ پٮ۪ٹھ بھروسہٕ کرنہٕ خٲطرٕ۔ بہٕ ہٮ۪کَے نہٕ وعدٕ کٔرِتھ، چاہے سُہ کانٛہہ تہِ اِنسان ٲسۍتَن، زِ سُہ کیٛاہ گژھِ نہٕ برونٛہہ کُن غمگیٖن، مگر بہٕ چھَس زانان زِ یوٚدوَے تُہۍ ہٮ۪مت ہٲرِتھ رِشتہٕ ژٔٹِو، تیٚلہِ ہیٚکِو نہٕ تُہۍ زانٛہہ تہِ کِہیٖنۍ جان کٔرِتھ۔" تہٕ ساروی کھۄتہٕ بہتریٖن راے، یۄس بہٕ میٛانہِ خیال یِمَن سارنٕے سوال پرٛژھن والٮ۪ن، سۄ گٔے یہِ زِ یۄس تۄہہِ وُنۍ مےٚ نِش، ڈیوَس نِش بوٗزوٕ، زِ اکھ أکِس سُدھارٕچ کوٗشِش مہٕ کٔرِو، بلکہِ بدلہٕ دُعا کٔرِو۔ فقط یُتُے وٕچھان زِ دوٚیمِس نفرس کیٛاہ غلطی چھِ تہٕ پنٕنۍ غلطی چھِنہٕ أسۍ وٕچھان۔ بس یقینی طور چھِ یہِ زانان زِ تِمن کیٛاہ مُشکِل چھُ خۄدایس سۭتۍ رٲبطہٕ قٲیِم کرنہٕ خٲطرٕ سپدان، ییٚلہِ زن خۄداے سٮ۪ٹھاہ وٲلۍ وٲلۍ مےٚ یہِ ہوو زِ مےٚ اوس لۄکچارٕ پٮ۪ٹھ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد نہ بوزنُک عادت گوٚمُت۔ تہٕ ییٚلہِ ڈیو میٛانہِ رایہِ اوس نہٕ مانان، تہٕ مےٚ اوس تَمہِ ساتہٕ دِلس سخ لگان تہٕ اوس محسوٗس گژھان زِ یوٚدوَے سُہ میون کتھ مانہِ ہے نہٕ، تہٕ بہٕ ٲسٕس تیٚلہِ چالٲکی سان تس ہاوان قوبوٗوَس منٛز کرُن۔ اَوٕ کِنۍ چھُ اَسہِ واریاہہِ لٹہِ مسلہٕ کِس جڑس تام گژھُن، یُتھ زن یہِ کتھ سمجھنہٕ یِیہِ زِ کتھ باتھ کرنس منٛز کیٛاہ چھِ دِقت۔ میون مطلب چھُ، یہِ تِژھ واریاہ کتھ چھِ آسان، یِم زن دراصل مسلُک وجہ چھِ آسان۔ پٔزۍ پٲٹھۍ پزن اَسہِ تِمن کتھن پٮ۪ٹھ ظۄن دیُن کہِ وقت ییٚلہِ یِیہِ، تیٚلی پزِ تِم مسلہٕ أنٛزراوٕنۍ اَسہِ ہمیشہٕ۔ آ، مگر ڈیو تہٕ تُہۍ چھِو دۄشوے بڑٕ اسوٕنۍ باسان۔ میون مطلب چھُ، تۄہہِ سۭتۍ روٗزِتھ چھُ باسان زن چھِ أسۍ کامیڈی شو وٕچھان۔ مگر سُہ اوس نہٕ پرٛٮ۪تھ وِزِ آسان۔ بہٕ تہِ ٲسٕس یہِ ونن واجیٚنۍ، تُہنٛدِس خانٛدرس منٛز یہِ کینٛژھا تُہنٛزِ وۄمیز تہٕ خۄداین بیٚیہِ کوٚرمُت چھُ، تمہِ سۭتۍ ہیٚکہِ سٮ۪ٹھاہ لُکن حوصلہٕ افزٲیی سپدِتھ۔ تِتھۍ تہِ چھِ سٮ۪ٹھاہ بٲژ یِتھٮ۪ن أسۍ تعریٖف چھِ ہٮ۪کان کٔرِتھ تہٕ یہِ عزت ہٮ۪کان چھِ کٔرِتھ۔ اَسہِ پَزِ تِمن نِش گٔژھِتھ یہِ پرٛژھُن، اَسہِ کیٛاہ پَزِ کَرُن؟ أسۍ کِتھ پٲٹھۍ بناوو پنٕنۍ زندگی ہُنٛد سفر کامیاب؟ مےٚ چھُ باربرا ہُنٛد یہِ سوال بڑٕ خۄش کران۔ سۄ چھِ پرٛژھان، میون خانٛدر چھُ جلدی رِٹایَر گژھن وول۔ بہٕ چھَس سٮ۪ٹھاہ سونٛچان کہِ أسۍ کِتھ کٔنۍ زوٗ زندگی 24 گھنٹن اِکوَٹَے۔ اَمہِ خٲطرٕ گژھِ سٮ۪ٹھاہَس کالَس خۄدایَس دُعا کَرٕنۍ۔ تِہِنٛدِ خٲطرٕ روزِ نہٕ جان زِ تِم روزَن ہفتہٕ کِس ہفتَس 24 گھنٹَن اَکھ أکِس سۭتۍ۔ ڈیو تہٕ بہٕ چھَس کٲم کَران۔ اَسہِ ووت واریاہ کال کٲم کَران۔ اَوٕ کِنۍ چھُ اَسہِ یکجا سفر پٮ۪وان کَرُن تہٕ اَمہِ کِنۍ چھُ کُنہِ مقصد خٲطرٕ اَسہِ بیٚیہِ تہِ کینٛہہ کٲم پٮ۪وان کَرٕنۍ۔ کۭژاہ لَٹہِ چھَس بہٕ سفر کرنہِ نیران 8-9 دۄہن خٲطرٕ، بالکل کُنی زٔنۍ۔ بہٕ چھَس زیادٕ تر اَوٕ کِنی کران، یَتھ بہٕ مُطالعہٕ ہٮ۪کہٕ کٔرِتھ، یا ہٮ۪کہٕ دُعا کٔرِتھ، یا تہِ چھَس کانٛہہ کِتاب لیکھنہٕ خٲطرٕ کران، اما پوٚز سُہ مےٚ یہِ کرنٕچ آزٲدی دِوان چھُ۔ سُہ چھُ پننٮ۪ن دوستن سۭتۍ گولف گِنٛدنہٕ خٲطرٕ گژھان شہرٕ نٮ۪بر، اَوٕ کِنۍ یوٚدوَے تُہۍ خاص کر سٮ۪ٹھاہ کم کالس اِکوَٹہٕ چھِو روٗدۍمٕتۍ، میٲنۍ راے چھِ یِہوٚے زِ اِکوَٹہٕ روٗزِتھ بڑٲیِو وارٕ وارٕ یہِ وقت۔ تۄہہِ چھُ فقط یہِ سمجھنُک زِ یہِ چھُ تُہنٛزِ زندگی خٲطرٕ اکھ نوٚو موڑ۔ امہِ خٲطرٕ کٔرِو دُعا، تُہۍ مہٕ مٲنِو یہِ زِ تُہۍ کیٛاہ ہیٚکِو نہٕ دوستان قٲیِم کٔرِتھ روٗزِتھ، کیٛازِکہِ دوستی منٛز گژھِ نہٕ تۄہہِ کانٛہہ تہِ مسلہٕ پٲدٕ، یوٚدوَے تُہۍ کھوژان کھوژان تہِ کٔرِو، تہٕ تیٚلہِ تھٲیِو یاد زِ تُہۍ چھِو شیطان سٕنٛدِ خٲطرٕ اکھ دروازٕ کھولان۔ خۄدایَس پٮ۪ٹھ کٔرِو بھروسہٕ، اکھ أکِس سۭتۍ میٖلِتھ کٲم کٔرِتھ۔ آ، بِلکُل، شاید ما کرن تِم ہٮ۪مت سان زندگی زوٗنہِ شروٗع۔ یہِ چھُ بِلکُل صحیح۔ تَس یِن کینٛہہ رُکاوٹ؟ آ، بہٕ چھَس مانان، اچھا۔ بہٕ چھَس یہِ مانان۔ اچھا، یہِ سوال چھُ آمُت شِکاگو پٮ۪ٹھٕ۔ یوٚدوَے تُہۍ نیتر گراہک چھِو تہٕ تُہنٛدِس سٲتھیَس چھُنہٕ فاز سپُدمُت، تہٕ سُہ چھُ یژھان تُہۍ مہٕ کٔرِو تِم کامہِ یِم نہٕ برداشت چھِ گژھان۔ مےٚ پَزیٛا خانٛدرَس منٛز ٹِکِتھ روزُن؟ بہٕ چھَس نہٕ تِمن یہِ وَنان زِ تِمن پَزیٛا خانٛدر کٔرِتھ رِشتہٕ قٲیِم تھاوُن کِنہٕ نہ، مگر بہٕ وَنہٕ یہِ، بایبل مُطٲبِق پَزِ اَسہِ پننٮ۪ن پننٮ۪ن خانٛدرن تِتھ پٲٹھۍ پان پُشرُن، یِتھ پٲٹھۍ شوٗبہِ خۄداے سٕنٛدِ نظرِ منٛز، تِتھ پٲٹھۍ یِتھ پٲٹھۍ صحیح آسہِ۔ اَوٕ کِنۍ گژھِ نہٕ زٕہٕنۍ پننِس پانس گۄناہ کرنہٕ دیُن۔ تُہنٛدِ زندگی منٛز گژھِ پرٛٮ۪تھ ساتہٕ خۄداے سٕنٛز رضامندی آسٕنۍ۔ اَوٕ کِنۍ پَزِ تۄہہِ میٲنۍ خیال ڈٔٹِتھ روزُن تہٕ وَنُن، بہٕ چھَس نہٕ یہِ کرن واجیٚنۍ۔ مےٚ چھُنہٕ بھروسہٕ زِ یہِ چھُ صحیح تہٕ بہٕ چھَس نہٕ یہِ کرن واجیٚنۍ۔ اگر تَمہِ پتہٕ تہِ چھُ دوٚیُم شخص پُرسکوٗن روزِ نہٕ تہٕ بیٚیہِ کینٛہہ کرنُک فٲصلہٕ کرِ بجایہِ خانٛدرس منٛز ٹِکِتھ روزنہٕ کھۄتہٕ، تیٚلہِ چھِ تۄہہِ یہِ سٕنٛز مرضی، مگر بہٕ کرٕ ٹِکِتھ روزنٕچ کوٗشش تہٕ بہٕ کرٕ مثال ہٕنٛدۍ پٲٹھۍ امیُک استعمال۔ بہٕ چھَس یژھان زِ أسۍ ورتاوو اکھ أکِس سۭتۍ لول، یُس زن سٲنِس رِشتس پوچھر میلہِ، مگر بہٕ ہٮ۪کہٕ نہٕ خۄدایس خلاف گٔژھِتھ تۄہہِ خۄش کرنہٕ خٲطرٕ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ زٕہٕنۍ کٔرِتھ۔ پٔزۍ پٲٹھۍ ہٮ۪کہٕ نہٕ کٔرِتھ، زٕہٕنۍ کٔرِتھ۔ آ، نفیٖس مشورٕ۔ وٕچھان روٗزِو، یوٚتام بوٗزِو تُہۍ اکھ جٲری حوصلہٕ دِنہٕ واجیٚنۍ کہانی، یِمو پننِس رِشتس منٛز وۄمید ترٛٲومٕژ ٲس ہمیشہٕ۔ خۄش آمدید۔ وۄنۍ أسۍ سارنٕے چھُ وقتہٕ وقتہٕ پننہِ خانٛدرٕ کٮ۪ن مسلن ہُنٛد تجرُبہٕ، مگر ساروی کھۄتہٕ سوٚن زخم چھُ اکھ أکِس پٮ۪ٹھ بھروسہٕ ختم گژھنُک، تہٕ یِہوٚے چھُ وجہ ییٚمہِ کِنۍ واریاہن ہٕنٛدٮ۪ن خانٛدرٕ رِشتن چھُ دوٗران تہٕ ژھٮ۪نان۔ وۄنۍ چھِ پیش تِتھۍ اَکہِ جورِ ہٕنٛز کہانی۔ بہٕ ٲسٕس نہٕ ناخۄش خانٛدرٕ نِش۔ یہِ چھُ ظٲہِر زِ کیٛاہ تام مسلہٕ اوس، نتہٕ سپدے نہٕ زٕہٕنۍ یِتھ پٲٹھۍ۔ تَمہِ وقتہٕ ٲسٕس نہٕ بہٕ تہِ کانٛہہ وجہ ژھانٛڈان اَمیُک۔ اَوٕ کِنۍ لوٚگ مےٚ پٔزۍ پٲٹھۍ تَمہِ ساتہٕ دَکہٕ، ییٚلہِ دُشمَن اوس پٔزۍ پٲٹھۍ آمُت تہٕ تٔمۍ اوس دوٚیمہِ کٲنٛسہِ دِلچسپی بہٕ اوسُس نہٕ تَس پٮ۪ٹھ بھروسہٕ کَرُن یَژھان، مگر میون مطلب، مگر تِژھ کینٛہہ کَتھٕ آسہٕ۔ میون مطلب چھُ، سۄ ٲس کامہِ پٮ۪ٹھ گژھان تہٕ سُہ اوس پرٛٮ۪تھ ساتہٕ تٔتِتھسٕے آسان۔ تَوَے کِنۍ اوس مےٚ شک گژھان، مگر توتہِ اوس مےٚ یہِ سمجھے یِوان، مےٚ پَزِ بھروسہٕ کَرُن کِنہٕ نہ۔ ییٚلہِ ڈیبی تہٕ سکاٹن ٲس محبت کِس رِشتس مُتعلق ووٚن، اَسہِ سپُد سٮ۪ٹھاہ تکلیٖف، مگر تٔمۍ کوٚر گرٕ ترٛاونہٕ نِش اِنکار۔ تِم ٲسۍ اِکوَٹہٕ روزان، مگر یِنہٕ والٮ۪ن 7 ؤرین منٛز گُزٲر تِمو الگ الگ زندگی۔ أسۍ نہ گٔے اکھ أکِس نِش الگ، نہ دیُت اکھ أکِس طلاق، کیٛازِکہِ تَمہِ ساتہٕ اوس سون نیٚچوٗ سٮ۪ٹھاہ لۄکُٹ، شاید 2.5 ؤرین۔ ٹریور اوس ساروی کھۄتہٕ زیادٕ اہم۔ بہٕ اوسُس نہٕ تَس میلُن یژھان، تہٕ میون اہم تریٖن مقصد اوس یی زِ مےٚ گژھِ پنُن شُر آسُن، فقط ہفتہٕ کِس ٲخرس پٮ۪ٹھ ڈیڈی وَنُن۔ بس، اَسہِ کٔر پنٕنۍ پنٕنۍ حصٕچ کٲم۔ أسۍ دۄشوے ٲسۍ کامہِ پٮ۪ٹھ گژھان تہٕ گرٕ چلاونس منٛز ٲس اَسہِ دۄشوٕنی ہٕنٛز شرکت، تہٕ اَتھ سۭتۍ سۭتۍ ٲسۍ أسۍ دۄشوے پننِس نیٚچوِس سٕنٛز رٲچھ راوَٹھ تہِ کران۔ أسۍ ٲسۍ سۄے کٲم کران یُس اکھ خاندان چھُ کران، مگر أسۍ ٲسۍ نہٕ بٲژ زٕ۔ تِمن 7 ؤرین دوران روٗد تِمن پانہٕ ؤنۍ محبتُک رِشتہٕ۔ تَمہِ پتہٕ آو تَتھ منٛز کینٛہہ بدلاو۔ ڈیبی ہٕنٛزن ترٛٮ۪ن نزدیٖکی وٮ۪سن ہٕنٛز زندگی ٲس تکلیٖف دہ حالاتو کِنۍ مُتٲثِر سپٕزمٕژ۔ تٔمِس پیوٚو پنُن محبتُک رِشتہٕ پھُٹراوُن تہٕ خانٛدر بچاونہٕ خٲطرٕ پیوٚو تس سکاٹس کُن پننہِ دوستی خٲطرٕ اتھٕ پھٲلاوُن۔ بہٕ چھَس وُنہِ تہِ بدلاو اننہٕ خٲطرٕ تیار، یُتھ نہٕ سون خاندان الگ گژھِ۔ ییٚلہِ مےٚ ڈیبی ووٚن زِ سۄ چھِ خانٛدر کامیاب بناونٕچ کوٗشِش کران، تہٕ میون گۄڈٕنیُک ردِ عمل اوس، "او اچھا، ژٕ چھَکھ ضروٗر مےٚ مذاق کران۔ ییٖتہِ پتہٕ وقتہٕ، اتھ کیٛاہ وجہ چھُ؟" کیٛازِ؟ مےٚ ووٚن تس، "چون مقصد کیٛاہ چھُ؟" تتھ وقتس دوران ٲسۍ حالات سٮ۪ٹھاہ خراب۔ بہٕ ونہٕ، سۄ ٲس سٮ۪ٹھاہ تکلیٖف دِنہٕ واجیٚنۍ حالات۔ مےٚ چھُ پننِس خانٛدرٕ سُنٛد سُہ روٗپ تہِ وُچھمُت، یُس نہٕ مےٚ زانٛہہ وُچھمُت اوس، ییٚلہِ اَسہِ پانہٕ ؤنۍ محبت رِشتہٕ اوس۔ بہٕ اوسُس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ ناراض، تہٕ مےٚ اوس فقط یِہوٚے خیال یِوان زِ شاید چھِ مےٚ سۄ دُبارٕ وۄمید یژھُن دِوان، خبر کیٛازِ۔ ڈیبی ہٕنٛدِ وننہٕ پتہٕ کینٛہہ کٲلۍ زِ سۄ چھِ تسُنٛد خانٛدر کامیاب بناوُن یژھان، سکاٹن تہِ جوٗڑ بیٚیِس کٲنٛسہِ تام سۭتۍ رِشتہٕ، فقط مےٚ تکلیٖف دِنہٕ خٲطرٕ تہٕ بدلہٕ ہٮ۪نہٕ خٲطرٕ۔ آ، مےٚ اوس پٔزۍ پٲٹھۍ تی کوٚرمُت۔ وٕچھِو، ییٚتٮ۪تھ بِہِتھ ہٮ۪کہٕ بہٕ یہِ ؤنِتھ زِ چاہے سُہ صحیح اوس یا غلط اوس، مگر بہٕ وَنہٕ یقیٖنی طور زِ سُہ اوس غلط۔ تہٕ مےٚ دیُت تَس تَمہِ کھۄتہٕ زیادٕ تکلیٖف، یوٗتاہ تٔمۍ مےٚ دیُتمُت اوس۔ دُشمنی تہٕ ٹھُکراونُک یہِ خیال بڑیو یوٗت برٛونٛہہ کُن زِ ڈیبی گٔے أکِس ؤکیٖلس میلنہِ، تہٕ اتھ دوران بنیو تس اکھ وٮ۪س، یۄس اکھ مسیحی ٲس۔ تٔمۍ دیُت ڈیبی حوصلہٕ یُتھ سۄ خانٛدرٕ خٲطرٕ لٔڑِتھ ہیٚکہِ ہے۔ میانہِ تٔمۍ وٮ۪سہِ ووٚن، "خۄداے چھُنہٕ یژھان زِ ژٕ کرکھ یہِ سُہ خانٛدر بناونہٕ کِس حقس منٛز، مگر ژٕ خانٛدرُک رِشتہٕ قٲیِم تھاوکھ۔ خۄداے کری ژےٚ ضروٗر مدد۔" بہٕ ٲسٕس پننہِ وِزِ خۄدایس زانان تہٕ تس پٮ۪ٹھ یقیٖن تھاوان۔ اما پوٚز، مےٚ اوس نہٕ تس سۭتۍ ذٲتی رِشتہٕ مُتعلق کِہیٖنۍ معلوٗم۔ بہٕ ٲسٕس نہٕ زانان زِ بہٕ ہٮ۪کہٕ خۄدایس سۭتۍ مُتٲثِر کرن وول رِشتہٕ قٲیِم تھٲوِتھ۔ پتہٕ میٖجِس بہٕ أکِس پٲدرِس تہٕ تٔمۍ ووٚن مےٚ، "یہِ چھُنہٕ ضروٗری زِ چٲنِس خانٛدرس تہِ گژھِ آسُن ہیوٗ خیال آسُن۔ ژٕ تہٕ خۄداے ہیٚکِو خانٛدر کِس اتھ رِشتس بچٲوِتھ۔" یِتھ پٲٹھۍ دِژ تٔمۍ مےٚ اکھ وۄمید تہٕ ہیوٚتُن شروٗع کرُن بیٚیہِ ہیٚچھناوُن زِ خۄدایہِ چھِ کینٛہہ وعدٕ کٔرمٕتۍ۔ خۄدایَن اَسہِ سۭتۍ، یُتھ مےٚ یہِ بوٗز، تہٕ یہِ اوس میٛانہِ خٲطرٕ میٛانہِ زِندگی بدلاوَن وول۔ مےٚ سوٗنٛچ، تٔمۍ چھِ وعدٕ کٔرمٕتۍ، بہٕ ہٮ۪کہٕ سُہ پرٛٲوِتھ، یِم وعدٕ میٛانہِ خٲطرٕ تٔمۍ کٔرمٕتۍ چھِ۔ ڈیبی اوسا تَمہِ ساتہٕ معلوٗم کِنہٕ نہ، مگر تٔمۍ تہٕ سکاٹن کوٚر جٲنی تہٕ خطا معاف کرنہٕ خٲطرٕ اکھ سفر شروٗع، یتھ پوٗرٕ 2.5 ؤری لٔگۍ۔ سۄ ٲس پرٛٮ۪تھ دۄہ کرنہٕ یِنہٕ واجیٚنۍ اکھ کٲم، ییٚتٮ۪تھ سۄ سکاٹ سٕنٛدِ دُشمنی ہُنٛد مُقابلہٕ ٲس کران، سٮ۪ٹھاہ، سٮ۪ٹھاہ رحم سان۔ سۄ ٲس مےٚ سۭتۍ جان برتاو کران، ییٚمۍ مےٚ پٮ۪ٹھ سۄن اثر ترٛوو۔ مےٚ سوٗنٛچ، بہٕ تہِ کیٛازِ کرٕ نہٕ اکھ کوٗشش؟ 7 ؤری چھِ گٔمٕتۍ اَسہِ الگ سپٕدمٕتۍ۔ وۄنۍ گوٚو أمِس اکھ ؤری، مگر سٮ۪ٹھاہ جان برتاو چھِ کران، ییٚمۍ مےٚ پٮ۪ٹھ سۄن اثر ترٛوو۔ مےٚ سوٗنٛچ، بہٕ تہِ کیٛازِ کرٕ نہٕ اکھ کوٗشش؟ سن 2009 منٛز دۄہرٲو تِمو پننہِ خانٛدرٕکۍ قسم، تہٕ تمہِ دۄہ ییٚلہِ زن تِمن خانٛدرس 20 ؤری ٲسۍ گٔمٕتۍ۔ تہٕ أتھی لٹہِ ییٚلہِ اَسہِ خانٛدر کوٚر، اَسہِ ہیٚچھ خۄدایس گۄڈٕ اَنِوارِ دِنۍ تہٕ پانہٕ ؤنۍ بچن دۄن اکھ أکِس مُتعلق سونٛچُن۔ خطا معاف کرنٕچ اکھ ٲخری کٲم ٲس، یۄس وُنہِ تہِ ضروٗری ٲس کرٕنۍ، کتھ پوٗرٕ پٲٹھۍ ختم کرنہٕ خٲطرٕ۔ ییٚلہِ بہٕ ٹی وی یَس پٮ۪ٹھ معٲفی منٛگَن وول اوسُس، مےٚ ٲس نہٕ شاید زٕہٕنۍ معٲفی مٔنٛجمٕژ تِمَن کامٮ۪ن ہِنٛدِ خٲطرٕ، یِم مےٚ کَرِمَژٕ آسہٕ۔ مثلاً، میٛانہِ محبتُک رِشتہٕ۔ بہٕ اوسُس اَمہِ باپتھ خطا معاف کرنہٕ خٲطرٕ معٲفی منٛگان۔ تہٕ بہٕ اوسُس یَژھان کہِ سۄ گٔژھ زانٕنۍ زِ بہٕ چھُس شرمندٕ۔ مےٚ پَزِ ہا نہٕ کمزور سپدُن۔ مےٚ منٛز پَزِ ہا سٮ۪ٹھاہ زیادٕ مردانگی آسٕنۍ۔ مےٚ پَزِ ہا نہٕ تِم سارے کامہِ کَرنہِ، یِم نہٕ میٛانہِ خٲطرٕ ضروٗری آسہٕ۔ ڈیبی، مےٚ دِزِ معٲفی۔ یہِ اوس سٮ۪ٹھاہ عجیٖب۔ خۄداے چھُ پرٛٮ۪تھ چیٖز دٔسۍ جٲنی یَژھان، پرٛٮ۪تھ چیٖز دٔسۍ چھِ اَوٕ کِنۍ سٲنۍ دٔسۍ کَرُن آمُت چھُ۔ پرٛٮ۪تھ غلط فٲصلہٕ، چاہے سُہ سٲرسٕے زِندگی آسہِ کوٚرمُت، خۄداے ہیٚکہِ تَتھ تَمہِ ساتہٕ تہِ وُلٹٲوِتھ تہٕ تَمہِ پَتہٕ تِہِنٛدِ دٔسۍ یہِ چاہت کٔرِتھ زِ معٲفی ہٮ۪نہٕ خٲطرٕ چھُنہٕ کانٛہہ ژیر آسان گوٚمُت تہٕ سۄ قبوٗل کرنہٕ خٲطرٕ تہِ چھَنہٕ کانٛہہ ژیر۔ واہ، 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 واہ۔ یہِ ٲس سٮ۪ٹھاہ زیادٕ مُتٲثِر کرن واجٮ۪ن گوٲہی۔ تَمہِ ساتہٕ چھِ سٮ۪ٹھاہ حٲرٲنگی سپدان، ییٚلہِ لوٗکھ چھِ تیار آسان تہٕ وَنان چھِ، "مےٚ دِ معٲفی۔" تہٕ یہِ تیار آسُن پنٕنۍ ذِمہٕ دٲری تسلیٖم کرنہٕ خٲطرٕ، أسۍ چھِ اکھ أکِس پٮ۪ٹھ رکھ ہارنس منٛز مٲہِر تہٕ پنُن پان بے قصوٗر ہاونہٕ خٲطرٕ تِمو کتھو منٛز اکھ کتھ، ییٚمہِ ڈیوس تہٕ مےٚ واریاہ ؤری گُزرن پتہٕ تہِ ٲس تِتھِس موڈس پٮ۪ٹھ، ییٚتٮ۪تھ أسۍ یہِ وننہٕ خٲطرٕ تیار ٲسۍ، أسۍ چھِ سونٛچان زِ أسۍ چھِ صحیح، مگر شاید چھِ أسۍ غلط۔ ییٚلہِ أسۍ خۄدایس کم سے کم یہِ پرٛژھنہٕ خٲطرٕ تیار گٔے زِ سُہ ہٲوِن اَسہِ اما سنا غلطی کیٛاہ چھِ، سُہ اوس دراصل ونان، ضروٗر آسہِ تِژھ کانٛہہ کتھ، ییٚمِچ ذِمہٕ دٲری أسۍ خانٛدر ٲسۍ نہٕ رِشتہٕ کِنۍ۔ پٔزۍ پٲٹھۍ ٲسۍ اَسہِ دۄشوٕنی منٛز تِم خٲمی، پٔزۍ پٲٹھۍ تِمن رِشتن منٛز۔ تِمن ٲسۍ شاید کینٛہہ تِتھۍ مسلہٕ پٲدٕ کٔرمٕتۍ، یِم مسلہٕ اَسہِ دۄشوٕنی منٛز ٲسۍ۔ ییٚلہِ أسۍ اَتھ وَنَس لایق گژھو، بہٕ چھُس شرمندٕ، کیٛاہ ژٕ کَرکھا مےٚ خطا معاف؟ کینٛہہ تِژھ کَتھ چھِ ہٮ۪کان بدلِتھ، یِم زَن أسۍ خۄدایَس مُتعلق سٮ۪ٹھاہ مایوس کُن باسان چھِ، تہٕ یِمن مُتعلق خۄداے ہیٚکہِ نہٕ کِہیٖنۍ کٔرِتھ۔ کانٛہہ تہِ حالات چھِنہٕ تِژھ، ییٚتٮ۪تھ نہٕ خۄداے کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ۔ پٔزۍ پٲٹھۍ، بہٕ ٲسٕس اَکہِ دۄہ پَران اَکہِ پرٛانہِ تعلیٖم مُتعلق پننہِ کینٛہہ نوٹس۔ مےٚ اوس تِمن نوٹسن منٛز لیوٗکھمُت، أکِس جایہِ معٲفی دِنہٕ سۭتۍ چھِ پرٛٮ۪تھ جان کٲم شروٗع سپدان۔ مےٚ سوٗنٛچ، یہِ چھُ بِلکُل پوٚز۔ شروٗعات چھِ سپدان، ییٚلہِ خۄداے معٲفی تسلیٖم کرِ تَمہِ جٲنی ہٕنٛز، تس چھُ اَمہِ درمیان کرنس تہٕ قبوٗل کرنس منٛز، تہٕ اگر لوٗکھ تۄہہِ معٲفی ہٮ۪نہٕ خٲطرٕ ونن تہٕ معٲفی گژھِ ہیٚنۍ، تَمہِ سۭتۍ چھِ جٲنی ہٕنٛز شروٗعات سپدان ہمیشہٕ۔ تۄہہِ پزِ ہمیشہٕ تِمن معٲفی دِنۍ۔ یہِ چھِ شروٗعات تَمِچ۔ پزر چھُ، اَسہِ چھِ أکِس سوالَس مُتعلق کَتھ کٔرمٕژ، تہٕ میون خیال آسہِ تَمیُک جواب تہِ ٹھیٖک۔ أسۍ چھِنہٕ اکثر یہِ سمجھان زِ ساروی کھۄتہٕ بہتریٖن طریٖقہٕ کیٛاہ آسہِ پننٮ۪ن تعلقاتن منٛز مُشکِل کَتھ أنٛزراونہٕ خٲطرٕ۔ سۄ چھِ پرٛژھان، سٮ۪ٹھاہ برٛونٛہہ اوس مےٚ فٲصلہٕ کوٚرمُت زِ بہٕ چھَس تنازٕ ورٲے اکھ گرٕ یژھان۔ اَوٕ کِنۍ کوٚر مےٚ خۄدایَس سۭتۍ تیُتھ ورتاو کرُن شروٗع زِ بہٕ ٲسٕس سمجھان، یہِ گوٚو میون پان پُشرُن۔ میون خاندار اوس نہٕ بالکل مےٚ کٕٹھ کڑنس منٛز پتھ روزان، مگر بہٕ ٲسٕس نہٕ زیادٕ تر تتھ جواب دِنس پتھ روزان۔ اما پوٚز نرم بننس تہِ ٲسٕس کوٗشش کران۔ بہٕ ہیٚکہٕ نہٕ پوٗرٕ پٲٹھۍ ؤنِتھ زِ بہٕ ٲسا نرمی ہُنٛد اظہار کران کِنہٕ نہ، کیازکہِ جاے سٕنٛز مُطٲبِق چھِ حلیٖمی اکھ طاقت۔ کِنہٕ بہٕ چھَس پننِس گرس منٛز ڈورمیٹ ہِش سکوٗن تھاونہٕ باپتھ۔ ژےٚ آسی یاد زِ ڈیو سٕنٛز گوٲہی منٛز، تہٕ مےٚ چھِ وۄمید زِ یہِ سوال پرٛژھن واجیٚنۍ زنان آسہِ پروگرامُک گۄڈٕنیُک حصہٕ وُچھمُت، ییٚلہِ ڈیون ونیو زِ اکھ وقت اوس، ییٚلہِ تٔمۍ ذاتِ پاکس نِش یہِ زانیو زِ تس چھِ میٲنۍ مُخالفت کرٕنۍ۔ بہٕ چھَس پٔزۍ پٲٹھۍ مانان زِ سانہِ زندگی منٛز چھِ تِتھۍ موقعہٕ تہِ آسان، ییٚلہِ مُخالفت کرٕنۍ چھَنہٕ صحیح، کیازکہِ دوٚیِم نفر چھُنہٕ تیار آسان۔ مگر پتہٕ چھُ تیُتھ وقت تہِ یِوان، ییٚلہِ زن خۄدا یژھان چھُ أسۍ گژھو مُخالفت کرٕنۍ۔ مگر تہِ کرنس تہِ چھُ اکھ صحیح وقت آسان، کیازکہِ تیٚلہِ چھُ سُہ بہتریٖن روزان۔ شرارت گژھنہٕ ورٲے۔ نہ، ناراض گژھنہٕ ورٲے، مگر وٕچھِو، حقیٖقتاً کٲنٛسہِ کرن دیُن پنٕنۍ بے عزتی تہٕ بُرٕ ورتاو سٮ۪ٹھاہ وقت خٲطرٕ، باسان چھُ زن چھُ یِہوے امہِ خٲطرٕ ذِمہٕ دار۔ تِمن چھُ باسان زِ تِمن چھُنہٕ مدد میلان۔ میانہِ خیال چھُ دوٗر گژھان مُژُکری سۭتۍ۔ سۄ تہِ کران یہِ زن ڈیو اوس کران، سُہ اوس پُرسکوٗن روزان تہٕ خۄش روزان، مگر یُتھُے تام میٲنۍ خلافت ہیٚژ کرٕنۍ تہٕ تٔمۍ تھوٚو سُہ خلافت جٲری، تہٕ یہِ اوس میانہِ جسمہٕ خٲطرٕ سٮ۪ٹھاہ خراب۔ یوٚتام کٲنٛسہِ سۭتۍ کتھ کرنُک تعلق چھُ، بہٕ دِمہٕ یہِ مشورٕ زِ اگر تس محسوٗس سپدان چھُ زِ سُہ چھُ مُخالفت کرنُک وقت، تہٕ تیٚلہِ ؤنِو پننِس خاندارس، مےٚ چھِ ژےٚ سۭتۍ کینٛہہ کتھ کرٕنۍ۔ پٔزۍ پٲٹھۍ۔ یہِ کوٚر مےٚ واریاہن ؤرین، کیازکہِ بہٕ ٲسٕس پٔزۍ پٲٹھۍ مُژُکری دوٗر یژھان تھاوٕنۍ۔ مگر وۄنۍ چھَس بہٕ سمجھان زِ مےٚ کوٚر نہٕ اَسہِ دۄن منٛز کٲنٛسہِ مدد۔ یہِ چھَس بہٕ ہمیشہِ لۄکُٹ محسوٗس کران۔ تہٕ بیٚیہِ ہٮ۪تھ نہٕ میٲنۍ قدر زانٕنۍ۔ تہٕ بہٕ چھَس محنت ورٲے محسوٗس کران۔ مےٚ چھُ پٔزۍ پٲٹھۍ بھروسہٕ زِ خۄداے چھُ یژھان زِ بہٕ روزٕ یہِ سورُے برداشت کران۔ اَوٕ کِنۍ کرٕ بہٕ آیندٕ یہِ زِ بہٕ وَنہٕ تۄہہِ، ییٚلہِ بہٕ تیُتھ محسوٗس کرٕ، یُتھ تُہۍ مےٚ محسوٗس کرناوان چھِو، مےٚ چھِ وۄمید زِ تُہۍ ورتٲیِو تیُتھ لول مےٚ سۭتۍ، یُتھ بہٕ بدلن خٲطرٕ تیار گژھٕ، تہٕ تَمہِ پتہٕ مہ دِیِو تس کانٛہہ اہمیت، بلکہِ پٔکِو برٛونٛہہ تہٕ خۄش روٗزِو، تہٕ تس شخصس سۭتۍ کٔرِو تیُتھُے ورتاو۔ معلوم چھُ، ڈیو چھُ ہمیشہِ ونان، تہٕ مےٚ چھُ یہِ خۄش کران، کٲنٛسہِ ہٕنٛز مُخالفت کرٕنۍ، تۄہہِ پزِ تِمن رژھ کھنٛڈ وقت دیُن، یُتھ زن تِہُنٛد جسم پُرسکوٗن روزِ، تہٕ تۄہہِ پزِ نہٕ تمہِ ساتہٕ بحث کرُن، کیازکہِ یوٚدوَے کانٛہہ گۄڈے پریشان آسہِ، تیٚلہِ چھِ کتھ برٛونٛہہ کنہِ بجایہِ بگڑان۔ یوٚدوَے تُہۍ وۄنۍ وٕچھِو، مےٚ ووٚن تی یہِ زِ مےٚ ونُن پزِ، مےٚ چھُ دۄکھ ییٚمہِ کتھِ ہُنٛد زِ تُہۍ چھِو پریشان، مگر وۄمید چھم تُہۍ سوٗنٛچِو اتھ مُتعلق کینٛژس کالس پٔزۍ پٲٹھۍ، تہٕ تۄہہِ پٔزۍ پٲٹھۍ بدلن حالات۔ تُہنٛدِ کِنۍ کۄس ہِش تعلیٖم چھِ تِمن عظیٖم تعلیٖمن منٛز، یۄس تُہۍ ناظریٖنن ونٕنۍ چھِو یژھان؟ مےٚ چھُ پٔزۍ پٲٹھۍ بھروسہٕ زِ ساروی کھۄتہٕ عظیٖم کتھ، یۄس مےٚ ہیٚچھمٕژ چھِ تہٕ یۄس لوٗکن مدد کرِ، بہٕ چھَس پننِس خانٛدرس مُتعلق اکھ زٕ کتھٕ وننہِ یژھان۔ اکھ یہِ، تۄہہِ پزِ تتھ شخصس پٔزۍ پٲٹھۍ عزت کرُن، یس سۭتۍ تۄہہِ خانٛدر آسہِ سپُدمُت۔ سٮ۪ٹھاہ سہل تہٕ بدمزاج تہٕ نہ برداشت گژھن وول تہٕ ناراض گژھن وول رویہ اختیار کرُن تِمن لوٗکن سۭتۍ، یِم زن تُہنٛدِس گرس منٛز تۄہہِ سۭتۍ روزان آسن۔ مےٚ چھُ یاد، خۄداین ترٛاوے یہِ کتھ اکہِ لٹہِ میٲنِس دِلس منٛز۔ یوٚدوَے ژٕ تیُتھُے عزت پننِس خاندارس کرکھ، یُتھ ژٕ پانس چھکھ کران، یہِ روزِ بہتر۔ یِہے اکھ کتھ چھس بہٕ ژےٚ ونُن یژھان، ژےٚ پرٛژھوتھ یہِ۔ بہٕ دِمہٕ تۄہہِ وننہٕ۔ اکھ کتھ ونہٕ بہٕ زِ اسہِ چھُ لوٗکھ تِتھی قبوٗل کرٕنۍ ہیٚچھِنۍ، یِتھۍ زن تِم آسان چھِ۔ اسہِ پزن نہٕ تِم تیٚلہِ بناونٕچ کوٗشش کرٕنۍ۔ مےٚ چھُ یاد زِ مےٚ ونیو ڈیوس زِ تُہۍ چھِو زیادٕ عمل کران۔ تٔمۍ وُچھ مےٚ کُن تہٕ ووٚننم، "شُکر چھُ، بہٕ چھُس نہٕ، کیازکہِ اگر بہٕ آسہٕ ہا تہٕ ژٕ آسہٕ ہکھ نہٕ شرطیہ تہِ کران، یہِ ژٕ کران چھکھ۔" مےٚ سوٗنٛچ، یہِ چھُ بِلکُل صحیح۔ مےٚ چھُ خۄداین اکھ مُکمل مرد سوٗزمُت تہِ کرنہٕ خٲطرٕ، ییٚمہِ خٲطرٕ بہٕ بُلاونہٕ آمٕژ چھَس۔ اَوٕ کِنۍ چھُ ڈیو بِلکُل خۄش مِزاز تہٕ بیٚیہِ چھُ مردن منٛز مرد۔ مےٚ تہِ کرنہٕ دِنہٕ خٲطرٕ یہِ بہٕ کران چھَس۔ تسُنٛد مرد آسُن چھُ ضروٗری۔ اگر تسٕنٛز شخصیت چھَنہٕ تِژھ لڑٲے کرن واجیٚنۍ یِژھ میٛٲنۍ چھِ، تہٕ یوٚدوَے سُہ لڑٲے گوٚر آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ سُہ خۄش ہٮ۪کان روٗزِتھ پٔزۍ پٲٹھۍ۔ یُس نہٕ نِباوان چھُ، اَوٕ کِنۍ چھُ خۄش تہٕ بہٕ تہِ چھَس خۄش۔ أسۍ چھِ اکھ أکِس سٕنٛز سخ ماے۔ ڈیو سُنٛد میون تعلق چھُ برٛونٛہمہِ کھۄتہٕ سٮ۪ٹھاہ بہتر۔ أسۍ چھِ اَکہِ ساتہٕ زِندگی ہُنٛد لُطف تُلان۔ کینٛہہ تِژھ کَتھٕ یِمَن پٮ۪ٹھ أسۍ چُناو آسہِ چھُ، تہٕ أسۍ چھِ تِم کَتھٕ وۄنۍ اَسوٕنہِ باسان۔ تُہۍ گٔژھِو حٲرٲنگی زِ یہِ کِتھ پٲٹھۍ چھُ سپدان۔ یوٚدوَے تُہۍ ہٮ۪مت ہٲرِو نہٕ، یوٚدوَے تُہۍ یَتھ موڈَس پٮ۪ٹھ یِتھ ؤنِو زِ خۄدایَن مِلٲوۍ أسۍ، کیٛازِکہِ ژےٚ نِش چھُ کیٛاہ تام، ییٚمِچ مےٚ ضروٗرت چھِ، تہٕ مےٚ نِش چھُ کیٛاہ تام، ییٚمِچ ژےٚ ضروٗرت چھے۔ بہٕ گژھے نہٕ کوٗشِش کرٕنۍ ژےٚ پنُن ہیوٗ بناونٕچ تہٕ نہ گژھکھ ژٕ مےٚ پانس ہیوٗ بناوُن۔ خۄداے مےٚ پٮ۪ٹھ کرِ ژٕ رحم، یُتھ بہٕ لُکھ تِتھی تسلیٖم کرہکھ، یِتھۍ تِم چھِ۔ میون مطلب چھُ سُہ بُنیٲدی مِزاج یُس کٲنٛسہِ آسان چھُ۔ مثلاً، اگر کانٛہہ زیادٕ کتھ آسہِ نہٕ کران، سُہ ہیٚکِو نہٕ کتھل بنٲوِتھ، تہٕ اگر کانٛہہ کتھل آسہِ، سُہ ہیٚکِو نہٕ پُرسکوٗن بنٲوِتھ۔ کینٛہہ کتھ چھِ تِژھ آسان، یِم زن تۄہہِ تسلیٖم چھِ پٮ۪وان کرنہِ، تہٕ میانہِ خیال چھُ سُہ اکھ بوٚڑ قدم، تہٕ کٲنٛسہِ لٹہِ چھُ مُشکِل آسان۔ بہٕ چھَس لوٗکَن یہِ وَنان، محسوٗس کران، وٕچھِو، بہٕ ہٮ۪کہٕ نہٕ یہِ تسلیٖم کٔرِتھ، یہِ چھُنہٕ مےٚ قبوٗل، مگر تۄہہِ چھُو یہِ کرُن۔ یوٚدوَے تۄہہِ پنٛنٮ۪ن تعلقاتن منٛز جٲنی چھِو یژھان پٔزۍ پٲٹھۍ۔ مےٚ چھُ یقیٖن زِ خۄدا چھُ پٔزۍ پٲٹھۍ کینٛژن لوٗکَن ہٕنٛدٮ۪ن دِلَن پٮ۪ٹھ کٲم کرن وول آز پٔزۍ پٲٹھۍ۔ مےٚ چھُ۔ تٔمۍ سٕنٛدِ دٔسۍ یۄس مُتعلق أسۍ کَتھ ٲسۍ کران، کَتھ چھُ مولوم آز ما وٕچھو کینٛہہ بدلاو أسۍ کینٛژن منٛز۔ بہٕ چھَس اکھ کَتھ زانان زِ ترٛٲوِتھ ژھُنُن چھُ سہل، کانٛہہ تہِ ہیٚکہِ یہِ کٔرِتھ۔ یہِ کرنہٕ خٲطرٕ چھَنہٕ تۄہہِ زِندگی منٛز خۄداے سٕنٛدِ طاقتٕچ ضروٗرت۔ بہٕ چھَس اَوٕ کِنۍ تۄہہِ حوصلہٕ دِوان زِ ہٮ۪متھ مہٕ ہٲرِو تہٕ خۄدایَس دِیِو پانَس سۭتۍ اکھ کمال کرنہٕ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔